السلام علیکم ورحمۃ اللہ۔ أکۍ سٲتھیَن کوٚر ویٖڈیو اکھ سینڈ، سُہ وٕچھِتھ گوٚو واریاہ زیادٕ افسوس۔ ویٖڈیوَس منٛز اوس ژارِ شریٖفَس منٛز آستانَس نیٚبرٕ کَنۍ چھُ اوسمُت بانڈٕ پٲتھر، ڈسکو ڈانس چھُ آمُت کرنہٕ، ڈول ڈف چھُ آمُت واینہٕ، مرد و زن چھِ اِکٹھے ٲسمٕتۍ۔ تَمہِ پتہٕ چھِ آمٕتۍ دُعا کرنہٕ، دُعا چھِ آمٕتۍ کرنہٕ یہِ کہِ موسمی حالات گژھن ٹھیٖک گژھٕنۍ۔ یعنی دیٖنس سۭتۍ چھُ پوٗرٕ پٲٹھۍ مذاق تہٕ کھلواڑ یِوان کرنہٕ۔ اولیاء کرامن سۭتۍ چھُ سیوٚد یِوان توہین، گُستٲخی تہٕ بے ادبی کرنہٕ۔ اللہ تعالیٰ کرِ سٲنۍ حالات ٹھیٖک۔ چاہے وقتُک ولی زندہ آسہِ یا سُہ عالمِ برزخس منٛز آسہِ، تٔمِس سۭتۍ اگر بے ادبی تہٕ گُستٲخی یی کرنہٕ، تَمہِ ساتہٕ چھُ اللہ تعالیٰ غضبس منٛز یِوان، سُہ چھُ قہر برساوان۔ اَمہِ کھۄتہٕ بٔڑ بار کیٛاہ گُستٲخی تہٕ بے ادبی آسہِ کہِ حضرت شیخ العالم رحمۃ اللہ علیہ، یِم وقتٕکۍ ولی ٲسۍ، أنٛدرٕ کَنۍ چھِ اولیاء کرام چھِ أنٛدرٕ کَنۍ مدفوٗن، نیٚبرٕ کَنۍ چھِ ڈسکو تہٕ ڈانس یِوان کرنہٕ، نیٚبرٕ کَنۍ چھِ یِوان ڈول تہٕ ڈف واینہٕ، نیٚبرٕ کَنۍ چھِ مرد و زن اِکٹھے، پتہٕ چھُ یِوان دُعا کرنہٕ۔ کۭژاہ بے ادبی تہٕ گُستٲخی چھِ یہِ۔ اتھ خلاف اگر کانٛہہ ونہِ، الزام یی دِنہٕ کہِ یِم چھِنہٕ آستانن مانن وٲلۍ کینٛہہ، یِم چھِنہٕ اولیاء کرامن مانن وٲلۍ کینٛہہ۔ یعنی یِم شیطٲنی اعمال چھِ کرن وٲلۍ، تِمے چھِ الزام لگاوان کہِ یُس سا حقٕچ کتھ کرِ، یِم چھِنہٕ حقس پٮ۪ٹھ کینٛہہ۔ بذٲتی یِمن چھُنہٕ قصوٗر کینٛہہ۔ یہِ چھِ علاماتِ قیامتو منٛز اکھ علامت کہِ ٲخٕر زمانس منٛز گژھِ کٲم، یِم حق وٲلۍ آسن، انسان دپہِ یِم چھِ بٲطلس پٮ۪ٹھ، یُس شیطٲنی ٹولہٕ آسہِ، تِمن سمجھِ انسان کہِ یِم چھِ حقس پٮ۪ٹھ۔ یِم تتہِ ذمہ دار چھِ، تِمن چھُ وٕنکٮ۪ن یہِ ذمہ دٲری کہِ یِم شیطٲنی اعمال چھِ تتہِ بنٛد کرناوٕنۍ، ورنہ تِمن چھُ اللہ تعالیٰ ہس قیامتس منٛز امیُک جواب یقیناً دیُن۔ یُس یہِ اولیاء کرامن ہٕنٛز توہین تہٕ بے ادبی تہٕ گُستٲخی چھِ یِوان کرنہٕ، تِہنٛزن قبرن نیٚبرٕ کَنۍ چھِ یِوان یہِ بے ادبی تہٕ گُستٲخی کرنہٕ۔ اَسہِ پٮ۪ٹھ کرِ اللہ تعالیٰ رحم، سٲنۍ حالات گژھن ٹھیٖک، سٲنۍ اجتمٲعی تہٕ انفرٲدی حالات گژھن ٹھیٖک۔ بالکل گژھن نہٕ تیوٗت کال ٹھیٖک کینٛہہ، یوٗت کال نہٕ أسۍ پنٕنۍ یِم حالات ٹھیٖک کرو۔ تتہِ کٮ۪ن ذمہ دارن چھِ یہِ وٕنکٮ۪ن ذمہ دٲری کہِ یِم شیطٲنی اعمال رُکاون، یُس تتہِ یہِ اولیاء کرامن سۭتۍ گُستٲخی تہٕ بے ادبی چھِ یِوان کرنہٕ، یہِ رُکاون تِم، ورنہ تِمن آسہِ قیامتس منٛز امیُک جواب یقیناً دیُن اللہ تعالیٰ ہس تہِ، یِمن اولیاء کرامن تہِ۔